امید چھِ تمام رفیق شفیق دوست ٲسِن خیر وعافیت سان۔ اللہ تبارک و تعالیٰ تھٲینو سارنٕے صحت و سلامت۔ بہٕ کرٕ تُہنٛدِس خدمتس اندر ویڈیو کلپ اکھ پیش، ییٚمیُک سپیکر ڈاکٹر پیر سمیر شفیع صدیقی صٲب چھُ۔ اللہ تبارک و تعالیٰ تھٲینکھ صحت و سلامت، خیر وعافیت سان تھٲینکھ پروردگار عالمین۔ تہٕ یِم چھِ اکھ بہتریٖن کتھ فرماوان اتھ بیانس اندر، یُس بیان یِمن ریبنس اندر، سکوٗلس اندر اوس۔ تہٕ بہرحال، أسۍ سٲلِم کرو یہِ ویڈیو کلپ اکہِ لٹہِ سماعت، بیٚیہِ کرو زیادٕ کھۄتہٕ زیادٕ شیئر کرو، لائک کرو اور کمنٹ تہِ کرو ضروٗر۔ بہٕ نِمہٕ نہٕ تُہُنٛد کانٛہہ تہِ ٹایم، کانٛہہ تہِ وقت کینٛہہ۔ ؤلِو أسۍ کرو مِلِتھ جُلِتھ یہِ ویڈیو کلپ سماعت۔ اکثر آیہِ نہٕ اَمے موٗجوٗب، کیٛازِ ییٚمِس چھُ یور یُن، کیٛازِ یہِ چھُ کٲفِر، یہِ چھُ زِندیٖق۔ مےٚ سا زِندیٖقی تہٕ کُفُر تہِ مُبارک۔ اگر میون یہِ کلام یتھ کتھِ بکار لگہِ کہِ شاہ سٕنٛدِس اُمتس منٛز گوٚژھ یکُت گژھُن، رسول رحمت سٕنٛدِس اُمتس منٛز گوٚژھ اتفاق گژھُن۔ ژےٚ پنُن مسلک مُبارک، ژےٚ پنُن مسلک مُبارک، رحم کٔرِو پانہٕ ؤنۍ پٲدٕ۔ رحم چھُ سیرتُک گۄڈٕنیُک درس۔ اگر وتہِ پٔکِو، کوٚنٛڈ کتٕر وٕچھِو گوٚبرو، تھوٚد تُلِو۔ ژےٚ کوٚرُتھ وتہِ پکوٕنٮ۪ن پٮ۪ٹھ رحم۔ اگرے موج بیٚنہِ کوٗر چھِ وتہِ پکان، ژٕ چھُکھ دپان، أمۍ کیٛازِ کوٚر نہٕ پردٕ؟ أمۍ کیٛازِ کوٚر نہٕ پردٕ؟ ہتا بُزرگا، ژےٚ کریاو سا پننٮ۪ن نظرن پردٕ؟ پردٕ چھنہٕ یِہٕنٛز کپر گِرہٕے ہوت کینٛہہ، پردٕ چھُ چانٮ۪ن أچھ تارٮ۪ن۔ بیٚیہِ سٕنٛز موج بیٚنہِ سمجھُن پنٕنۍ موج بیٚنہِ۔ کر بیٚیہِ سٕنٛدِ ماجہِ بیٚنہِ پٮ۪ٹھ رحم۔ کر بیٚیہِ سٕنٛدٮ۪ن اولادن پٮ۪ٹھ رحم۔ افسرا، بیوروکریٹا، اگر ژٕ کُرسی پٮ۪ٹھ چھُکھ بِہِتھ، أمِس چھُ باسان افسری گٔے، یوٚتامَتھ نہٕ بہٕ پنُن ماتحت ودناوَن، ژورِ لٹہِ یوٚتامَتھ نہٕ دستخط کرناوَن، توٚتامَتھ چھُس نہٕ بہٕ افسرٕے۔ افسرا، افسر چھُکھ تیٚلے، ییٚلہِ پننِس ماتحتس سہوٗلیت کرکھ۔ افسرا، کر پننِس ماتحتس پٮ۪ٹھ رحم۔ اماما، کر پننٮ۪ن مقتدین پٮ۪ٹھ رحم۔ مےٚ دوٚپ، بہٕ ژھوٚٹ تہٕ ژھوٚٹُے، بہٕ ونہٕ ہا واریاہ کینٛہہ، مگر اگر أسۍ یُتُے رس تھاوو ذہنس منٛز، رحم، رحم، تیُتھُے رحم، رب ارحمہما کما ربیانی، خدایا، میٲنِس مٲلِس ماجہِ پٮ۪ٹھ کر تہٕ رحم۔ ہتو، از چھُنہٕ اولادن مالٮ۪ن ماجن پٮ۪ٹھ رحم یِوان، چانہِ تہٕ میانہِ چھنہٕ کتھے۔ ماشاء اللہ، جزاک اللہ خیر، تۄہہِ کٔروٕ یہِ ویڈیو کلپ سماعت۔ امید چھِ انشاءاللہ تۄہہِ آسِوٕ یہِ پسند آمٕژ۔ زیادٕ کھۄتہٕ زیادٕ کرو شیئر، لائک کرو، کمنٹ کرو۔ اور یِم یِم ڈاکٹر صٲبٕنۍ فینز، تِم کرن انشاءاللہ پننٮ۪ن دوستن، پننٮ۪ن یارن یہِ ویڈیو کلپ شیئر۔ تہٕ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، مےٚ تہِ صحت و سلامت، خاص کر ڈاکٹر صٲبُن سایہِ پوشنٲیِن اَسہِ۔ تہٕ دِیِو اجازت۔ السلام علیکم ورحمۃ اللہ۔